صُبحٲے درٛاے صُبحٲے سیٚکہِ۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ بھرا واقعہ یُس زن بانڈی پورس منٛز سپدیو۔ دوستو، زٕ بٲے بارٕنۍ ٲسۍ، یِم زن دٔریابِ جہلمس پٮ۪ٹھ درٛاے سٮ۪کھ کڑنہِ، مگر یِم چھِ تتہِ ناو ہٮ۪تھ ڈُبیمٕتۍ تتھ دٔریابِ جہلمس منٛز۔ تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ، تمہِ برونٛٹھ چھُ تۄہہِ اکھ گُزٲرِش، اگر تۄہہِ یہِ چینل سبسکرایب کرنَے چھُو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تۄہہِ ہاوو بہٕ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ بہٕ حظ گٔیَس تٔمِس خانٛدارنہِ۔ کیٛاہ دٔلیٖل گٔے؟ تِم حظ درٛاے صُبحٲے سیٚکہِ۔ اَسہِ صُبحٲے درٛاے سیٚکہِ۔ ووٚنُکھ، اَسہِ چھِ قرضہٕ۔ تِم حظ دٔسِلۍ پھٔٹمٕتۍ آبَس۔ مےٚ نہ حظ چھَنہٕ پَتہ یہِ گژھِ صُبحٲے۔ آز جمعہ اوس، آز ٲسۍ نا کامہِ دۄہ؟ مےٚ دوٚپُن، اَسہِ چھِ قرضہٕ، قرضہٕ حظ چھُکھ وٕچھان۔ عمرِ گٔے قرضے نَکھٕ والان۔ ژٕ گٔے قرضے نَکھٕ والان۔ ہے خۄدایا۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ۔ وننہٕ چھِ یِوان، یِم چھِ ٲسمٕتۍ بٲے بارٕنۍ زٕ بانڈی پورٕکۍ روزن وٲلۍ۔ أکِس چھُ اوسمُت ناو ہلال احمد، بیٚکِس چھُ اوسمُت ناو نصیر احمد۔ یِم چھِ درٛٲمٕتۍ صُبحٲے کٲم کرنہِ بانٛگہِ وقتس، درٛٲمٕتۍ جہلمس پٮ۪ٹھ کٲم کرنہِ، یعنی یِم چھِ ٲسمٕتۍ سٮ۪کھ کھالان نایہِ منٛز۔ مگر وننہٕ چھِ یِوان، یِم چھِ ڈُبیمٕتۍ دۄنوَے، بارہمولاہس منٛز چھِ یِم ڈُبیمٕتۍ۔ وننہٕ چھِ یِوان، یِمن دۄنوَین چھِ وٕنکیٚنس گاران، ناین منٛز چھِ کھٔسمٕتۍ تتہِ تہٕ وٕنہِ چھِ یِمن گارٲنی۔ اتہِ چھِ اَسہِ اکھ نصیحت لگان دوستو، کہِ اکھ مرد کیٛاہ چھِ پننِس گرس خٲطرٕ کران، چلاونہٕ خٲطرٕ، اکھ گرٕ چلاونہٕ خٲطرٕ کیٛاہ چھِ کران اکھ مرد۔ یعنی پننِس زُوَس چھِ گِنٛدان، پتہٕ چھِ پنُن گرٕ بار پکناوان۔ باقی دوستو، تۄہہِ کیٛاہ آسیو اتھ رِلیٹڈ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ؤنِتھ۔ بیٚیہِ اگر تۄہہِ کانٛہہ انفارمیشن آسیو، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز تہِ ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔